السلام علیکم ڈیئر اسٹوڈنٹس آف کلاس سکس گرلز ہائی اسکول کلم آباد. پیارے بچوں، امید ہے کہ آپ خیر و عافیت سے ہوں گے اپنے اپنے گھروں میں. پیارے بچوں، ہم لیسن پڑھ رہے ہیں لائٹ اینڈ شیڈو. تو لائٹ اینڈ شیڈو میں ہم نے کچھ امپورٹنٹ ٹرمز سیکھی جو ہیں آج تک. تو آج ہم پڑھنے جا رہے ہیں پیج نمبر 114 کا ایک امپورٹنٹ کنٹینٹ، مررز اینڈ ریفلیکشنز. آج ہم پڑھیں گے مررز اینڈ ریفلیکشنز. پیارے بچو، مررز گے شیش، یتھ أسۍ ونو اردو پٲٹھۍ آینہ، یُس اسہِ گرِ آسان چھُ، یُس اسہِ گرِ وٕچھان چھُ، لُکِنگ مِرر چھُ آسان اسہِ گرِ، ٹھیٖک. اینڈ ریفلیکشنز، ریفلیکشن گوٚو ییٚلہِ کُنہِ تہِ اوٚبجیکٹس پٮ۪ٹھ لایٹ پیٚوان چھِ، ییٚلہِ کُنہِ اوٚبجیکٹس پٮ۪ٹھ لایٹ پیٚوان چھِ، سُہ لایٹ چھِ یِوان واپس، سُہ رِفلیکٹ گژھان، تتھ چھِ أسۍ ونان رِفلیکشن. پرو أسۍ برونٛہہ کُن. وی آل یوٗز مِررز ایٹ ہوم. دپان أسۍ سٲری چھِ گرِ شیٖشہٕ کران استعمال. اسہِ چھِ آسان گرِ لُکِنگ مِرر، پٕلین مِرر چھِ آسان ییٚلہِ أسۍ صُبحٲے سکوٗل نیران چھِ، یا سون بوے یا سون فادر ییٚلہِ ڈیوٗٹی نیران چھِ، تِم چھِ گۄڈٕ شیٖشَس برونٛہہ کَنہِ گژھان، کنٛگوَن والان، تیٖل مَتھان، چھِنہ تُہۍ سٲری تہِ چھُو تہِ کَران. گوٚو وی آل یوٗز مِرر ایٹ دَ ہوم، أسۍ سٲری چھِ گَرِ شیٖشہٕ استعمال کَران. یوٗ لُک اِن ٹُو دَ مِرر، أسۍ چھِ وٕچھان مِررَس کُن. اینڈ سی یُوَر فیس اِن سایڈ دَ مِرر، ییٚمہِ ساتہٕ أسۍ شیٖشَس کُن وٕچھان چھِ، اَسہِ چھُ پَنُن فیس یِوان اَتھِ اَتھ شیٖشَس منٛز، اَسہِ چھُ پَنُن بُتھ یِوان اَتھ شیٖشَس منٛز اَتھِ. وَٹ یوٗ سی اِن اِز اےٚ رِفلیکشَن آف یُوَر فیس اِن دَ مِرر، دَپان یُس تُہۍ اَتھ مِررَس منٛز پَنُن بُتھ چھُو وٕچھان، یہِ کیٛاہ چھِ آسان؟ یہِ چھِ آسان بُنیٲدی رِفلیکشَن. ییٚلہِ لایٹ اَتھ شیٖشَس پٮ۪ٹھ پٮ۪وان چھِ، ییٚلہِ لایٹ چھِ گژھان رِفلیکٹ، اور یہِ رِفلیکٹ گٔژھِتھ چھِ پٮ۪وان سانٮ۪ن أچھَن پٮ۪ٹھ، اَسہِ چھُ پَتہٕ پنٛنٮ۪ن اوٚبجیکٹٕے پَنٕنۍ اِمیج باسان اَتھ مِررَس منٛز. تو مطلب گوٚو اگر نہٕ لایٹہِ رِفلیکشَن گژھِ کیٚنٛہہ، تیٚلہِ باسہِ نہٕ اَسہِ اِمیج کیٚنٛہہ پَنٕنۍ، یُس أسۍ بُتھ چھِ وٕچھان اَتھ مِررَس منٛز. أسۍ ہٮ۪کو نہٕ تیٚلہِ یہِ بُتھ وٕچھِتھ کیٚنٛہہ اگر نہٕ یہِ لایٹ اَتھ شیٖشَس پٮ۪ٹھ یہِ لایٹ واپَس یی کیٚنٛہہ. وی آلسو سی رِفلیکشَن آف اَدَر اوٚبجیکٹٕس دیٹ آر اِن فرٛنٛٹ آف دَ مِرر، مِررَس برونٛہہ کَنہِ یِم تہِ باقٕے کانٛہہ اوٚبجیکٹٕس آسان، اَسہِ چھِ تِہٕنٛز رِفلیکشَن تہِ چھِ یِوان اَسہِ اَتھِ. تِکیٛازِ ییٚلہِ اوٚبجیکٹ لایٹ تِمَن اوٚبجیکٹَن پٮ۪ٹھ پٮ۪وان چھِ، سُہ لایٹ چھِ پٮ۪وان واپَس، سُہ چھِ سانٮ۪ن أچھَن پٮ۪ٹھ پٮ۪وان، ییٚمہِ سۭتۍ أسۍ سُہ اوٚبجیکٹ وٕچھِتھ ہٮ۪کان چھِ. تو مطلب گوٚو کانٛہہ تہِ چیٖز وٕچھنہٕ خٲطرٕ چھُ آسان اَکھ لایٹ ضوٚرَتھ، بیٚیہِ چھِ آسان لایٹہِ ہُنٛد اَکھ اَہم اِمپاٹَنٛٹ کَرٮ۪کٹَر یَتھ أسۍ وَنان چھِ رِفلیکشَن. گوٚو رِفلیکشَن گوٚو ییٚلہِ کُنہِ چیٖزَس پٮ۪ٹھ لایٹ پٮ۪وان چھِ، سُہ لایٹ چھِ رِفلیکٹ گژھان، اور رِفلیکٹ گٔژھِتھ چھُ سانٮ۪ن أچھَن پٮ۪ٹھ پٮ۪وان، اور أسۍ چھِ ہٮ۪کان کانٛہہ اوٚبجیکٹ وٕچھِتھ. سَم ٹایمٕز وی سی رِفلیکشنٕز آف ٹرٛیٖز، بِلڈِنٛگٕز اینٛڈ اَدَر اوٚبجیکٹٕس اِن اےٚ واٹَر آر اےٚ پونٛڈ آر اےٚ لیک. یا کُنہِ ساتہٕ چھِ أسۍ گژھان کٲم، ییٚلہِ أسۍ کۄلہِ پٮ۪ٹھ گژھو، تالابَس پٮ۪ٹھ گژھو، رِورَس پٮ۪ٹھ گژھو، تَتہِ چھِ اَکھ باسان اَسہِ اِمیج، تَتہِ چھِ اَسہِ باسان کُلٮ۪ن ہٕنٛز شِکٕل. اگر کُل آسہِ دٔریاوَس پٮ۪ٹھ لٔگِتھ، پَتہٕ گژھو أسۍ یُتھُے أسۍ آبَس منٛز وٕچھان چھِ، اَسہِ چھِ باسان اِمیج. یا أسۍ چھِ ییٚمہِ ساتہٕ أسۍ پَنُن وٕچھان چھِ اَتھ آبَس کُن، اَسہِ چھِ پَنٕنۍ اِمیج تہِ یِوان کُنہِ ساتہٕ ییٚمہِ آبہٕ منٛز اَتھِ. تَمہِ مطلب گوٚو بُنیٲدی چھِ لایٹ یُس رِفلیکٹ گژھان چھُ، ٹھیٖک. گوٚو ڈیوٗ ٹُو رِفلیکشَن آف لایٹ وی آر ایبٕل ٹُو سی دِ اوٚبجیکٹٕس. گوٚو اَسہِ چھُ اَکھ ایٚکٹِوِٹی ہیٚچھِنۍ، ایٚکٹِوِٹی 7. دِس ایٚکٹِوِٹی شُڈ بی ڈَن ایٹ نایٹ آر اِن ڈارٕک روٗم، أکِس ڈارٕک روٗمَس منٛز، أکِس اینٛگِڈ کَمرَس منٛز، یا جوٗرِنٛگ دَ نایِٹ ٹایم چھِ أسۍ یہِ ایٚکٹِوِٹی کَرٕنۍ. آسک وَن آف یُوَر فرٛٮ۪نٛڈٕز ٹُو ہولڈ اےٚ مِرَر اِن ہِز اوبرِگ ہار ایٹ وَن آف دَ کارنَر، أکِس دوستَس وَنو أسۍ ژٕ رَٹ سہٕ شیٖشہٕ أکِس کوٗنَس منٛز. سَپوز یہِ چھِ ییٚمہِ جایہِ فِگَر، ییٚمِس ووٚن اَسہِ ژٕ رَٹ سہٕ شیٖشہٕ پانَس برٛونٛہہ. سِٹینٛڈ ایٹ اَنَدَر کارنَر وِد اےٚ ٹارٕچ اِن یُوَر ہینٛڈ، پانہٕ کیٛاہ سۭتۍ بیٚسٕے ژٕ بیٚکِس کارنَرَس پٮ۪ٹھ، أکِس کارنَرَس پٮ۪ٹھ تھاوون أسۍ اَکھ لٔڑکہٕ، یَتھ شیٖشہٕ أسۍ اَتھَس منٛز تھاوو، بیٛاکھ لٔڑکہٕ بیٚیہِ بیٚکِس کارنَرَس پٮ۪ٹھ، اور ییٚمِس لٔڑکَس تھاوو أسۍ ٹارٕچ اَتھَس منٛز. کَوَر دَ گِلاس آف دَ ٹارٕچ وِد
your fingers and switch it on. ٹھیٖک وۄنۍ ترٛاوو أسۍ سُوِچ یَلہٕ. ایڈجَسٹ یُوَر فِنٛگٲرٕس وِد اےٚ گیپ بِٹویٖن دیم سو دیٹ یوٗ کین ہیو اےٚ بیٖم آف لایٹ. دَپان اَمہِ پَتہٕ کیٛاہ کَرو أسۍ کٲم, یُس اَسہِ یہِ بٕتھِ اَتھ ٹارچہِ چھُ یہِ لیمپ, اَتھ چھِ اَسہِ پٮ۪ٹھ اَتھ تھاوُن, اَتھ چھِ یِتھ پٲٹھۍ تھاوُن کہِ تاکہِ اَمہِ منٛز گژھِ لایٹ پاس, فِنٛگَرَن منٛز یُس گیپ روزِ تِمو گیپ منٛز گژھِ لایٹ پاس. ڈایریکٹ دَ بیٖم آف ٹارٕچ لایٹ اِن ٹُو دَ مِرَر آف یُوَر فرٛٮ۪نٛڈ اِز ہولڈِنٛگ. اَمہِ پَتہٕ چھِ اَسہِ کَرٕنۍ کٲم, اَسہِ چھِ ڈایریکٹلی ترٛاوٕنۍ یہِ ٹارٕچ لایٹ کَتھ پٮ۪ٹھ, اَتھ شیٖشَس پٮ۪ٹھ. ڈوٗ یوٗ سی اےٚ پیچ آف لایٹ آن دَ اَدَر سایڈ, دَپان تُہۍ وٕچھوا یُتھُے أسۍ لایٹ ترٛاوو اَتھ اوٚبجَکٹَس پٮ۪ٹھ, اَتھ مِرَرَس پٮ۪ٹھ, دَپان بیٚکہِ سایڈٕ کیٛاہ یی تۄہہِ اَتھِ. نَو ایڈجَسٹ دَ ڈایریکشَن آف ٹارٕچ سو دیٹ دَ پیچ آف لایٹ فالٕز آن اَنَدَر فرٛٮ۪نٛڈ سٹینٛڈِنٛگ اِن دَ روٗم. دَپان اگر وۄنۍ کٔرِو تُہۍ ایڈجَسٹ یِتھ پٲٹھۍ ترٛٲیِو ٹارٕچ اَتھ مِرَرَس پٮ۪ٹھ کہِ یُس تۄہہِ بیٛاکھ فرٛٮ۪نٛڈ آسہِ اَتھ روٗمَس منٛز کہِ ٹارٕچ لایٹ گژھِ اَسہِ باسٕنۍ کہِ یہِ پیٚیہِ تٔتھۍ پٮ۪ٹھ. ٹھیٖک, بُنیٲدی کیٛاہ چھِ گژھان, سَپوز یہِ چھُ اَکھ مین, یُتھُے یہِ شیٖشَس پٮ۪ٹھ ٹارٕچ ترٛاوان چھِ, یہِ چھِ لایٹ چھِ گژھان رِفلٮ۪کٹ, رِفلٮ۪کٹ گٔژھِتھ چھِ پٮ۪وان پَتہٕ یَتھ بیٚکِس اوٚبجَکٹَس پٮ۪ٹھ. گوٚو اَمہِ سۭتۍ کیٛاہ چھِ گژھان, ییٚلہِ رِفلٮ۪کشَن آف لایٹ گٔے تیٚلہِ ہیوٚک اَسہِ ترٛیٚیِم فرٛٮ۪نٛڈ تہِ ڈارٕک روٗمٕز لوکیٹ کٔرِتھ. تہٕ مطلب گوٚو یُس یہِ رِفلٮ۪کشَن آف لایٹ چھِ آسان, رِفلٮ۪کشَن آف لایٹہِ بغٲر ہٮ۪کو نہٕ أسۍ کانٛہہ تہِ اوٚبجَکٹ وٕچھِتھ. گوٚو أسۍ وَنو مِرٲرٕس, مِرَر پٮ۪ٹھ چھِ گژھان رِفلٮ۪کشَن. یُتھُے مِرَرَس پٮ۪ٹھ لایٹ ری پٮ۪وان چھِ, لایٹ چھِ رِفلٮ۪کٹ گژھان, گوٚو رِفلٮ۪کٹ گٔژھِتھ چھِ أسۍ ہٮ۪کان اَمہِ اوٚبجَکٹٕچ اِمیج وٕچھِتھ. یُس یہِ ایٚکٹِوِٹی چھُ, یہِ ایٚکٹِوِٹی چھِ اَسہِ ہاوان کہِ لایٹ چھِ اَکھ سٹرٛیٹ لاینہِ منٛز پَکان, یہِ لایٹ چھِ پَکان سٹرٛیٹ لاینہِ منٛز. یہِ آسیو تۄہہِ وٕچھمُت, سَپوز یہِ چھِ یَتھ ٹارٕچ لایٹ پٮ۪وان یَتھ مِرَرَس پٮ۪ٹھ, اَمہِ جایہِ گٔے یہِ رِفلٮ۪کٹ. ٹھیٖک, یَتھ چھِ أسۍ وَنان رِفلٮ۪کشَن آف لایٹ. گوٚو رِفلٮ۪کشَن آف لایٹ ییٚلہِ أسۍ ڈِفاین آسہِ کَرٕنۍ, أسۍ وَنو وین اے رے آف لایٹ فالٕز آن اینی اوٚبجَکٹ اِٹ باوسِز بیک, دِس باوسِنٛگ بیک آف لایٹ اِز کالڈ ایز رِفلٮ۪کشَن آف لایٹ. اینٛڈ یہِ چھِنہٕ ضٔروٗری کہِ مِرَرَسٕے منٛز چھِ گژھان رِفلٮ۪کشَن, یُس تہِ کانٛہہ اَدَر اوٚبجَکٹٕس آسہِ, پرٛٮ۪تھ کُنہِ اوٚبجَکٹَس پٮ۪ٹھ چھِ لایٹہِ رِفلٮ۪کشَن گژھان. گوٚو أسۍ وَنو ویدَر اِٹ اِز اےٚ پٕلین مِرَر آر اِٹ اِز اَنی رَف سَرفیس, رِفلٮ۪کشَن آف لایٹ ٹیکٕس پٕلیس آن آل دَ اوٚبجَکٹٕس. اینٛڈ ڈیوٗ ٹُو دِس رِفلٮ۪کشَن آف لایٹ وی آر ایبٕل ٹُو سی دَ ڈِفرَنٛٹ تھِنٛگٕس, دَ ڈِفرَنٛٹ اوٚبجَکٹٕس اٮ۪راوُنٛڈ اَس. سو ڈِیَر سٹوٗڈَنٹٕس, سِٹے کَنٮ۪کٹِڈ, سِٹے سیف ایٹ یُوَر ہوم. اللہ بٕلٮ۪س یوٗ آل. Thank you.